مقدم حج ہاس تروہ کے سلسلس منز حج ہاؤس سری نگر آئی میٹنگ کرن کشمیر حج کمیٹی چیئر پرسن سفینہ بیگ تو بے سری نگر ایئرپورٹ اتھارٹی کے افسران سری نگر ضلع انتظامیہ بڈگام افسران تو امہ علاوہ سیکورٹی افسران ات میٹنگ منز موجود میٹنگ منز آو تیارین ہند جائز ہن آزمین خاطر تمام سہولت تو پریشانی رستی روانگی متعلق آئی کت بات کرن واضح کرو زی 7 جون یہ سری نگر ایئرپورٹ پہ آزمین حجک گڈنک قفل روان کرن سین نمائند عابد چھ براہ راست ونکس اس جڑے مت عابد از کے میٹنگ حوال دیو اس جانکاری کیا کیا کت آئی ات میٹنگ مز کرن بالکل منظر ہے اس کے تو پائے چھ کشیر پٹھن یعنی سری نگر ایئرپورٹ پٹھن 7 جون نیر گڈنچ پرواز آزمین حج گسن روانہ حج خطر تو یمن آزمین پور طرح فیسلٹی فراہم کرنے خاطر کھان تہ پریشانی یمن گھس نی پیش یون تر خطر آئی بات چیت کرنے کی تہ پائے گزشتہ برس پتمہ وری یل آزمین حج حج ہاؤس گئی جمع تک سکریننگ آمت ٹیم لاگنے ایئرپورٹ اتھارٹی ہند طرف تی گئی بیگ وغیرہ چیک تین یل بیگ گئی چیک آزمین تلک تک پہ نیک تم گاڑی من ایئرپورٹ مگر ایئرپورٹ گئی بی لٹ چیک یم لٹ یہ کت گھس نی کہین اس کن گھس آزمین پریشانی گھن کہین ات پہ آئی خصوصی بات چیت کرنا اگر حج ہاؤس سے سکریننگ گسان بیگیج گئی چیک اتین اگر تم سیل گئی تمہیں پتہ گھن واپس یون ایئرپورٹ کھولنا کہین ایئرپورٹ گھن واپس چیکنگ گھن کہین تو یہ کت گئی ات مزا یا آزمین حج ہاؤس پہ ایئرپورٹ تام کھان تہ دقت گھس نی یا پتہ جدہ مز کھان تہ دقت گھس نی تر خطر اتن افسران تمو کر بات چیت یت کن تہ پائے آس یہ دہ ور پتہ کشیر سری نگر ایئرپورٹ پہ وت فلائٹ یہ گھس سیود جدہ تو یمن اس احرام تم تہ ووک آزمین سہ تلزو تھی ستی سہ تھزو بیگیجس مز تور وت تمہ احرام نتس تمہیں وائر دہلی پی گھن تو یہ لٹ گھن ڈائریکٹلی یت پہ جدہ تام حالانکہ یت کن تہ پائے حج ہاؤس پہ ایئرپورٹ تام یمن آزمین گاڑی مز ایس آر ٹی سی ٹیم اس آم